بسم اللہ الرحمن الرحیم۔ آز چھِ 10 اکتوبر 2020۔ سون کلاس چھُ پٲنٛژمہِ ہُنٛد، سٲنۍ کِتاب چھِ کٲشُر، سون مضموٗن چھُ وفادار یار۔ کھوٗلۍتو پنٕنۍ کِتاب، پیج نمبر چھِ 85۔ گۄڈٕنٮ۪تھ پَرو أسۍ پٮ۪ٹھ کَنِکۍ یِم الفاظ اَمِکۍ۔ سٕہہ، ڈٲلۍ، گاٹُل، پوٚژھۍ لوٚہ، کھرسہٕ، دربٲرۍ، ووٗنٛٹ، کٲسِتھ۔ سٕہہ چھُ جنٛگلَس منٛز، چھُ زانان تُہۍ۔ ڈٲلۍ چھِ أسۍ کٲنٛسہِ دِوان، تحفہٕ یَتھ وَنان۔ گاٹُل گوٚو یَس اَصٕل عقل آسہِ اللہ تعالیٰ ہَن دِژمٕژ۔ پٔژھۍ لوٚہ تہِ چھِ جنٛگلُک جاناوار اَکھ۔ کھرسہٕ چھِ أسۍ کھرَس وَنان۔ دربٲرۍ گوٚو یِم بادشاہَس آسَن أنٛدۍ پٔکۍ۔ ووٗنٛٹ تہِ چھِ اَکھ جاناوار اَکھ۔ کٲسِد گوٚو چِٹھۍ نِنہٕ وول، یَتھ أسۍ میسنجر تہِ چھِ وَنان۔ جنٛگلَس منٛز اوس سٕہہ اَکھ۔ جنٛگلٕکۍ سٲری جاناوار ٲسۍ تَس دۄہَے ڈالہِ آنان۔ تَس اوس سَخ بوش، تِکیٛازِ سُہ اوس جنٛگلُک بادشاہ۔ سٕہَن دوٚپ، "بہٕ اَے بادشاہ چھُس، مےٚ گٔژھۍ نا ؤزیٖر تہٕ دربٲرۍ تہِ آسٕنۍ؟" تٔمۍ کوٚر پٔژھۍ لٲوِس آلو، دوٚپنَس، "ژٕ کیٛاہ با چھُکھ سَخ چالاک تہٕ گاٹُل، ژٕ گوٚوُکھ میون ؤزیٖر۔" پَتہٕ اوٚنُن کھرسہٕ تہٕ دوٚپنَس، "ژٕ چھُکھ سَخ زورٕ تہٕ تیز، ژٕ گوٚوُکھ میون رٲچھدر۔" پَتہٕ بُلووُن کاو تہٕ دوٚپنَس، "ژٕ چھُکھ دانا تہٕ بیٚیہِ چھے تیز وُپھ، ژٕ کیٛاہ بنوومَکھ پَنُن کٲسِد؟" یِتھ پٲٹھۍ بنوو تٔمۍ سٕہَن پَنُن دربار۔ اَکہِ دۄہ آو کاو تہٕ ووٚنُن سٕہَس، "بادشاہ سلامت، تۄہہِ چھا زانٛہہ ووٗنٛٹہٕ ماز کھیوٚمُت؟ مےٚ چھُنہٕ زانٛہہ ووٗنٛٹ وُچھمُت۔ مےٚ چھُنہٕ زانٛہہ ووٗنٛٹ وُچھمُت تہِ، ووٗنٛٹہٕ ماز کَپٲرۍ آسٮ۪م کھیوٚمُت؟" سٕہَن دوٚپُس۔ اَتھ پٮ۪ٹھ دوٚپُس کاوَن، "جناب، نکھے چھُ اکھ ریگِستان، ووٗنٛٹ چھِ تٔتی آسان۔" دوٚیمہِ دۄہ درٛاو جنٛگلُک بادشاہ پنٕنۍ ترٛٮ۪نوَے دربٲرۍ ہٮ۪تھ ریگِستانَس کُن ووٗنٛٹ شِکار کرنہِ۔ یُتھُے جنٛگلہٕ مٔنٛزۍ درٛاے، أتی باسیوکھ تاپھ توٚت۔ سٕہہ اوس نہٕ اَمہِ جنٛگلہٕ نٮ۪بر زانٛہہ درٛامتُے۔ ریگِستانَس منٛز وٲتِتھ دٔدِس تَتہِ سیٚکہِ سۭتۍ پنٛجہِ۔ واریاہ تھوٚک۔ سٕہہ بیوٗٹھ أکِس جایہِ تہٕ دوٚپنکھ، "ہتو ہو پٔژھۍ لایا، کھرسہا، کاوا، کتیو چھُو ووٗنٛٹ؟ مےٚ ہا لٔجو بۄچھِ۔" یہِ بوٗزِتھ کھوٗژۍ ترٛیٚشوَے دربٲرۍ۔ پٔژھۍ لوو ووٚتھ تہٕ درٛاو کُنی دورِ۔ ٲخٕر تہٕ لوٚبُن ووٗنٛٹ۔ نکھے گوس تہٕ دوٚپنَس، "ہے ووٗنٛٹہٕ بایا، میون بادشاہ کیٛاہ با چھُے ژھانٛڈان؟ ژٕ پَکھ با مےٚ سۭتۍ۔" "ہا، بہٕ کَتیُو زانَن چون بادشاہ؟" ووٗنٛٹَن دوٚپُس اورٕ۔ "بیٚیہِ تہٕ مےٚ کیٛاہ تَس سۭتۍ؟" ہیوٚن دیُن۔ مےٚ کیٛاہ تَس سۭتۍ ہیوٚن دیُن؟ مےٚ چھُ پَنُن مٲلِک، سُہ یہِ وَنٮ۪م تی کَرٕ۔ یہِ بوٗزِتھ ووٚننَس پٔژھۍ لٲوۍ، "ہتو چاریا، ژےٚ چھُے نا پَے چون مٲلِک مور میٛٲنۍ سٕہہ بادشاہن کرتام۔ ژٕ چھُکھ وۄنۍ آزاد، یہِ ژٕ یژھکھ تہِ کرکھ۔ روز تہٕ خۄش تہٕ پکھ تہٕ مےٚ سۭتۍ۔ ٲخِر تہٕ ووت پٔژھۍ لو ووٗنٛٹھ ہٮ۪تھ پننِس بادشاہس نِش۔ دوٚپنس، بادشاہ سلامت، ییٚمِس ونان ووٗنٛٹھ۔ کھٔسۍتوس تہٕ پٔکۍتو پنُن جنگل کُن واپس۔ سُہ گوٚو خۄش تہٕ ووٗنٛٹس کھٔسِتھ ووت واپس جنگلس منٛز پننہِ گۄپھِ نِش۔ تِمن ٲس بۄچھِ لٔجمٕژ۔ دربٲرۍ ٲسۍ سونٛچان زِ وُنہِ کھیٚیہِ سٕہہ ووٗنٛٹس۔ سٕہس تہِ توٚگ بوزُن زِ یِم کیٛاہ چھِ سونٛچان۔ تٔمۍ ووٚن ووٗنٛٹس، ووٗنٛٹہٕ، بہٕ چھُس چون مشکوٗر، ژےٚ بچووُتھ میون زُو ریگِستان کہِ تَژِ تَژرٕ نِش۔ چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھ میانہِ مٹہِ۔ یہِ ؤنِتھ کوٚرُن ہُمن ترٛٮ۪ن گگراے، فوراً أنِو مےٚ کیُتھ کھٮ۪ن۔ اَتھ سبقَس دِمو أسۍ تعلیٖم اَصٕل پٲٹھۍ بیٚیہِ، تاکہِ اَسہِ تَگہِ پَرُن تہٕ بیٚیہِ لیکھُن۔ وعلیکُم السلام۔ ہٲے سبق۔